أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فإن حاجوك فقل أسلمت وجهي لله ومن اتبعن وقل للذين أوتوا الكتاب والأميين أأسلمتم فإن أسلموا فقد اهتدوا وإن تولوا فإنما عليك البلاغ والله بصير بالعباد. وۄنۍ ہرگاہ ژےٚ وادس واد کوٚرہے تہٕ ووٚنُکھ، مےٚ مون پنُن روے خۄدایس کُن پھِرِتھ، بیٚیہِ مےٚ پتہٕ پتہٕ پکن والیو تہِ، بیٚیہِ دپ یِمن کتاب آیے دِنہٕ تہٕ وُمین تہِ، وۄنۍ مونوا تۄہہِ تہِ؟ یوٚدوَے مونُکھ تہٕ لٔگۍ وتہِ، نتہٕ ہے نکھٕے موٗرِکھ، تہٕ ژےٚ کیٛاہ چھُے بس کتھ واتناوٕنۍ؟ اللہ تعالیٰ ہس ہے چھِ بندٕ أچھنٕے تل۔ از جاں بھی یہ بیچارہ رسانید سلامے، بر درگہ دربار رسول۔